گوٚو مُسلمانو، اَسہِ کیٛاہ چھُ وۄنۍ فِکرِ تران؟ رۄب سٕنٛدِ حق پتے آو حق بیان کرنہٕ مٲلِس ماجہِ ہُنٛد، کہِ مٲلِس ماجہِ سۭتۍ کٔرۍزیو احسان تہٕ حُسنِ سلوٗک۔ مگر مُسلمانو، أسۍ چھا کران مٲلِس ماجہِ سۭتۍ احسان، حُسنِ سلوٗک؟ مُسلمانو، یَس مول موج گُزریومُت آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ ٲسۍزیو سٮ۪ٹھاہ زیادٕ دُعا کران، مغفرتُک دُعا کران۔ پران ٲسۍزیو بار بار، "رب ارحمہما کما ربیانی صغیرا"۔ بار بار ٲسۍزیو پننٮ۪ن نٮ۪مازن اندر پران۔ زانٛہہ ٲسۍزیو نہٕ مٔشراوان، زانٛہہ ٲسۍزیو نہٕ مٔشراوان۔ یۄس تہِ نٮ۪ماز ادا کٔرِو، نٮ۪مازِ پتہٕ ٲسۍزیو ضروٗر پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ دُعا منٛگان۔ مُسلمانو، کیازِ مٲلِس ماجہِ ہٕنٛدۍ حق چھِ أکِس اِنسانس تیٖتیٛاہ، یہِ چھُنہٕ ہٮ۪کان کائناتس اندر یِم برابر حق نکھ وٲلِتھ کینٛہہ۔ مُسلمانو، ہمیشہِ ٲسۍزیو خیال تھاوان پننٮ۪ن عباداتن اندر تہِ پتہٕ مٲلِس ماجہِ ہُنٛد۔ مٲلِس ماجہِ ٲسۍزیو دُعا کران۔ ییٚمِس گُزریمٕتۍ چھِ مول موج، تٔمۍ سٕنٛدِ خٲطرٕ گژھِ خصوٗصی طور دُعا کرُن اکھ اولاد۔ اور مُسلمانو، وۄنۍ ییٚمِس زِندٕ چھِ، سُہ گژھِ زندگی اندرٕے یِمن سۭتۍ حُسنِ سلوٗک کرُن۔ رۄب کرِ رحم، مٲلِس ماجہِ گژھِ نہٕ بُتھ کھیوٚن کینٛہہ۔ عام چھِ لۄکٕٹۍ نوجوان مٲلِس ماجہِ روب کران، بُتھ کھٮ۪وان، مگر چھُنہٕ ٹھیٖک کینٛہہ۔ مُسلمانو، یہِ مول موج چھُ أکِس سٹیجس پٮ۪ٹھ واتان، یہِ چھُ بے بس بنان، لاچار بنان، کمزور بنان۔ مُسلمانو، بعض اوقات چھِ أمِس پتہٕ آسان واریاہ تِم حاجات تہٕ ضروٗریات، مگر یہِ چھُنہٕ أمِس اولادس برونٛٹھ کنہِ ہٮ۪کان یِم اظہار کٔرِتھ، یہِ چھُنہٕ ہٮ۪کان اولادس مٔنگِتھ کانٛہہ چیٖز کینٛہہ۔ مُسلمانو، مُسلمان اولادو، نوجوانو، خیال ٲسۍزیو امہِ کتھِ ہُنٛد تھاوان کہِ میٲنِس مٲلِس ماجہِ کُم تقاضہٕ چھِ اور یہِ کتھ سٹیجس اندر چھُ وٕنکیٚنس ووتمُت۔ أمِس ٲسۍزیو یِم حاجات پوٗرٕ کران، أمۍ سٕنٛدٮ۪ن ضروٗریاتن ہُنٛد ٲسۍزیو مُسلمانو خیال تھاوان، کیازِ بعض اوقات چھُنہٕ مول موج بۄہڑان پتہٕ اولادس وننس، کیازِ أزِکۍ اولاد چھِ اَسہِ پَیی کِتھۍ چھِ۔ أزِکۍ اولاد چھِ واریاہ زیادٕ بُتھ کھٮ۪وان مٲلِس ماجہِ، واریاہ روب کران، رۄب کٔرِن رحم، کھرٛکے تُلان تہٕ کھرٛکے ترٛاوان۔ یۄس زن احسانُک تلقیٖن اوس کوٚرمُت رۄبِ کائناتن أمِس سۭتۍ، أمِس نوجوانس، أمِس اولادس چھُ یہِ مٔشتھٕے گژھان۔ أمِس چھُ مٔشتھٕے گژھان کہِ بچپنس اندر کِتھ پٲٹھۍ کٔر مےٚ أمۍ پرورش۔ أمِس چھُ مٔشتھٕے گژھان کہِ کِتھ پٲٹھۍ کٔرٕن جدوجہد، أمۍ کِتھ پٲٹھۍ کوٚر دۄہ رات کُنُے، خوٗنس تہٕ عرقس کوٚرُن کُنُے، اور بہٕ پرنوونس، بہٕ کرنوونس ڈگری کانٛہہ، اور میانہِ خٲطرٕ کٔرٕن جدوجہد کائناتس اندر۔ بہٕ کوٚرنس کٲشِر پٲٹھۍ کُنہِ جایہِ ایڈجسٹ، گانجہِ بچہِ کٲشِر پٲٹھۍ لوگنس، محنت کٔرٕن مٲلۍ ماجہِ واریاہ زیادٕ أمِس اولاد سٕنٛدِ خٲطرٕ۔ ییٚلہِ مول موج چھُ بُڑھاپہس واتان، أمِس سۭتۍ چھُنہٕ پتہٕ یہِ احسان زیادٕ کران یِم اولاد۔ گوٚو مُسلمانو، مٲلِس ماجہِ ہُنٛد ٲسۍزیو تھاوان خیال، کیازِ ییٚتٮ۪ن تہِ رۄبن اکثر کوٚروٕ پنُن حق بیان، تٔتھۍ لڑے، تٔتھۍ سۭتی کوٚروٕ رۄبِ کائناتن مٲلِس ماجہِ ہُنٛد حق بیان۔ مُسلمانو، وقتی طور چھُ کُنہِ ساتہٕ بنان مول موج تہِ، رۄب کٔرِن رحم، کُنہِ ساتہٕ ہڑدرمہٕ۔ وقتی طور گژھان مٲلِس ماجہِ تہِ کُنہِ ساتہٕ غلط فہمی، مگر تمیُک مطلب گوٚو نہٕ ہرگز تہِ یہِ کہِ ژٕ کیٛاہ ترٛایہِ ہن پسہِ پُش مول موج۔ نہ، ہرگز نہٕ، واللہ العظیم۔ زانٛہہ نہ ہیٚکہِ مُسلمان پننِس مٲلِس ماجہِ ہٕنٛدۍ حق نکھٕ وٲلِتھ۔ زٕہٕنۍ نہٕ، زٕہٕنۍ نہٕ۔ مٲلِس ماجہِ سۭتۍ ٲسۍ زِ حُسنِ سلوٗک کران۔ تٔمۍ سٕنٛدۍ اخراجات، تٔمۍ سٕنٛدۍ ضروٗریات، تٔمِس ٲسۍ زِ خیال تھاوان۔ پرٛٮ۪تھ کانٛہہ چیٖز ٲسۍ زِ تٔمۍ سُنٛد ملحوظِ نظر تھاوان۔ مُسلمان نوجوانو، خیال ٲسۍزیو تھاوان، پرٛٮ۪تھ کانٛہہ اِنسان، پرٛٮ۪تھ کانٛہہ مُسلمان گژھِ پننِس مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک کرُن۔ اور مُسلمانو، اللہ رب العزت بچٲیِن، ییٚلہِ یہِ مول موج چھُ بُڑھاپہس واتان، پتہٕ ییٚلہِ اکھ مول موج کُنہِ ساتہٕ نیران، چاہے مول یا چاہے موج، امام حسن بصری رحمۃ اللہ علیہ فرمان، مُسلمانس پزِ یاد تھاوُن کہِ اگر أمِس پنُن مول موج زِندٕ چھُنا، یہِ کٔرِن أمِس واریاہ زیادٕ خدمت، أمِس چھُ موقعہٕ زیادٕ جنت حٲصِل کرُن۔ مگر مُسلمانو، اگر مٲلِس ماجہِ منٛز اکھ درٛاوٕ، مول یا موج، یاد تھٲیزیو، یِم ٲسوٕ جنتٕکۍ تۄہہِ زٕ دروازٕ، وۄنۍ آو تُہنٛدِ خٲطرٕ جنتُک اکھ دروازٕ بنٛد کرنہٕ۔ اللہ اکبر۔ مُسلمانو، خیال ٲسۍزیو تھاوان، خاص کر یُس پنُن مول موج بُڑھاپہس اندر لبہِ، پتہٕ تگہِ نہٕ أمِس مٲلِس ماجہِ خدمت کٔرِتھ جنت حٲصِل کرُن۔ اللہ رب العزت بچٲیِن، یہِ چھُ تیٚلہِ بدقسمت اِنسان۔ مُسلمانو، مٲلِس ماجہِ سۭتۍ ٲسۍزیو حُسنِ سلوٗک کران۔ لۄکٹٮ۪ن نوجوانن تہِ چھِ گُزٲرِش، مُسلمانو، اگر مول موج آسہِ ناخواندے تہِ، لیکن مٲلِس ماجہِ چھُ تجرُبہٕ، مٲلۍ ماجہِ چھُ آسان وُچھمُت دُنیا۔ بُتھ ٲسۍزیو نہٕ مٲلِس ماجہِ کھٮ۪وان کینٛہہ۔ لیکن مےٚ وُچھ تِم تہِ اِنسان، تۄہہِ تہِ آسن وُچھمٕتۍ۔ واللہ العظیم، یِمو زَن پَنُن مول موج چھُ کٲشِر پٲٹھۍ گَرَس اَندَر شرٛپرومُت، اللہ رب العزت بچٲیِن۔ واللہ العظیم، کَتھٕے چھِس نہٕ دِوان کَرنہٕ۔ مٲلِس ماجہِ چھِ اَکھ گوٚو مشورٕ تو دور کی بات ہے، تِمَن سۭتۍ چھُنہٕ گوارٕ گژھان کَتھ کَرٕنۍ۔ تِتھۍ چھِ أسۍ اولاد ییٚتہِ آز۔ واللہ العظیم، تِم تہِ اِنسان وٕچھمٕتۍ۔ پننِس اہل و عیالس، پننہِ خاندارنہِ، پننٮ۪ن بچن، نیٚچوِس تہٕ کورِ واتان اصل پٲٹھۍ، مگر مٲلِس ماجہِ ہُنٛد نہٕ خیال۔ بُڑھاپہس اندر تہِ، بُڑھاپہس اندر۔ اکھ گوٚو مول موج آسہِ تھوڑا جوانٕے، مگر بُڑھاپہس اندر تہِ نہٕ تٔمۍ سُنٛد زیادٕ خیال۔ أمِس مٲلِس ماجہِ ہُنٛد یہِ سورُے حق گژھان أمِس اِنسانَس، أمِس نوجوانَس مٔشتٕے۔ أمِس گژھان شک، شاید اوسُس بہٕ یُتھُے ہمیشہِ، شاید آسہٕ مےٚ پرٛٮ۪تھ ساتہٕ تَگان یِژھے کَتھٕ کَرنہِ۔ أمِس چھِ یہِ غلط فہمی گژھان، یہِ چھُ بعض اوقات مٲلِس ماجہِ ہٕنٛدۍ یِم حق چھیٖنان، یہِ چھُنہٕ بعض اوقات مٲلِس ماجہِ بکار لگان کایناتَس اندر، یہِ چھُنہٕ حُسنِ سلوٗک کران کایناتَس اندر کینٛہہ۔ گوٚو مُسلمانو، ییٚلہِ مول موج چھُ بُڑھاپہس واتان، اَمہِ ساتہٕ گژھِ زیادٕ خیال تھاوُن اکھ نوجوان پننِس مٲلِس ماجہِ ہُنٛد، کیازِ اَمہِ ساتہٕ چھِ أمِس مِزاج بدلان۔ اور عموٗمی طور أمۍ سُنٛد مِزاج چھُ ہٮ۪کان کُنہِ ساتہٕ شُرۍ سُنٛد ہیوٗ مِزاج تہِ بٔنِتھ۔ یہِ ہیٚکہِ کُنہِ ساتہٕ تیزر تہِ کٔرِتھ، یہِ ہیٚکہِ کُنہِ ساتہٕ روٗشِتھ تہِ، أمِس گژھِ کُنہِ ساتہٕ پھلٲنۍ تہٕ پھِستٲنۍ چیٖزُک شوق تہِ، کیازِ أمۍ سُنٛد مِزاج چھُ اَمہِ ساتہٕ آسان بدل۔ اَمہِ چیٖزُک گژھِ اکھ نوجوان خیال تھاوُن، اکھ نیٚچوٗ گژھِ مٲلِس ماجہِ ہٕنٛدٮ۪ن یِمن تقاضن خیال تھاوُن، أمۍ سٕنٛدۍ تقاضہٕ گژھن ملحوظ نظر تھاوٕنۍ، مٲلِس ماجہِ گژھِ حُسنِ سلوٗک کرُن مُسلمان۔ کیازِ؟ ییٚلہِ مول موج چھُنہ نیران، مول موج چھُنہ راوان، یہِ نہ چھُنہٕ پتہٕ بنان۔ پتہٕ چھُ اکھ اِنسان دپان، واے، کاش مےٚ آسہِ ہا زندگی اندر مٲلِس ماجہِ خدمت کٔرمٕژ ییٚمہِ ساتہٕ زِندٕ اوسُم، مگر سُہ وقت چھُ آسان پتہٕ گوٚمُت۔ گوٚو مُسلمانو، بہرحال، یِم تہِ مٲلۍ ماجہِ درٛٲمٕتۍ چھِ اَسہِ دُنیاہَس اندر، تِمن خٲطرٕ آسو بار بار دُعا منٛگان۔ اور یِم تہِ زِندٕ چھِ، اللہ رب العزت تھٲینکھ ایٖمانَس پٮ۪ٹھ بصحت و سلامت، تِمن ہٕنٛز آسو بھرپوٗر خدمت کرنٕچ کوٗشِش کران۔ مُسلمانو، اَمہِ پتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم ہاو کہِ یُس زن مٲلِس ماجہِ خدمت کرِ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تلہٕ کنۍ چھُ جنت۔ یہِ چھُ مُراد زِ اکھ اِنسان گژھِ مٲلِس ماجہِ واریاہ زیادٕ خدمت کرُن۔ کٲشِر پٲٹھۍ أمِس گژھِ نہٕ کِہیٖنۍ تہِ پرگی تھاوُن۔ کیٛازِ؟ اگر آز اکھ اِنسان، اکھ نیٚچوٗ چھُ مُلٲزِم کانٛہہ، یہِ چھُ کانٛہہ آفِسر یا یہِ چھُ کانٛہہ بوٚڑ بارٕ بِزنِس مین، یہِ چھُ رۄپیہِ 10 اصل پٲٹھۍ زینان، یہِ چھُ أمِس بُنیاد پننِس مٲلِس ماجہِ ہٕنٛز۔ گوٚو، یہِ گژھِ نہٕ مٲلِس ماجہِ تڑپاوُن تہٕ ترساوُن، رۄب کٔرِن رحم، رۄپین 10 ہٕنٛدِ موٗجوٗب۔ یہِ گژھِ نہٕ أمِس مجبوٗر کرُن أکِس تہٕ بیٚیِس برونٛٹھ کنہِ اَتھٕ پھٔہلاونہٕ خٲطرٕ، دامن پھٔہلاونہٕ خٲطرٕ۔ نہ، یہِ نوجوان، یہِ نیٚچوٗ گژھِ خیال تھاوُن پننِس مٲلِس ماجہِ ہٕنٛدٮ۪ن ضروٗریاتن ہُنٛد تہِ۔ مُسلمانو، مول موج چھُنہٕ پتہٕ بنان۔ گوٚو، حُسنِ سلوٗکُک آیس تاکیٖد کرنہٕ، وبالوالدین احسانا۔ اے مُسلمان نوجوانا، اے جوانو، پننِس مٲلِس ماجہِ سۭتۍ ہاو ٲسۍزیو سٮ۪ٹھاہ زیادٕ حُسنِ سلوٗک کران۔ ییٚتہِ نہٕ بُتھ ٲسِو مٲلِس ماجہِ کھٮ۪وان۔